کرنے والے جواب دو مجھے وہ کون تھا جس نے چاند کے دو ٹکڑے کر ڈالے آپ کہتے ہیں وہ بندہ خدا تھا میں کہتا ہوں بندے میں یہ قوت نہیں ہے والشمس تجری لمستقر لها ذلك تقدير العزيز العليم والقمر قدرناه منازل حتى عاد كالأرجون القديم قرآن دمان اشکر زون خوتر روت وقت مقرر اتن اور یور کوئی کرے زمین پر محمد بن عبد الله مصطفی کریم کھڑا گشن انگشت مبارک سے تو زفل والن کرے زفل سزوالن کرے ارے یہ کون تھا یہ مشکات کی حدیث مطابق ہوگو شق القمر اقتربت الساعة وانشق القمر یہ گو مشکات کتاب المعجزات گلس فرمون لنج یوری پت فرمونس واپس گس کمائن مز نیری تیر انداز تیر واپس تجسن آنم کے مگر آج شو ہائی ٹیک ایڈوانس ٹیکنالوجی سائنسن کر ترقی اگر انسانی ذہنن ترقی کیا ونن آئیتم بما بناون ریموٹ کنٹرول شو آنے آئی ریموٹک ریموٹک شو کنٹرول آنے آئی آئیتم بم نیرتی واپسن بے شک ایجی منکرین ما کرہن چیلنج کہ یہ دور پیغمبر حکم مصطفیٰ وسلم نعوذ باللہ سو سوی دور تجاوز ترقی آئیتم ہم چھو واپس جوانن تو چھو آزن آن آئیتم ہم واپس سجا آز لنڈ واپس کل سوئی رتا ایزارن بھمر واپس گز لنڈ واپس کون دا یہ مس کوئوس مول کرت یون تو سجد کرن کون تھا ارے وہ کون تھا یہ مس مکیو بیابانو مزد شنیو مزد کنی آس سلام کرن شاہی ولایت فرماوان آج تجھو سکین پہچان آنے سا یس کن تاجدار تاجدار فرماوان آج تجھو سکین پہچان آنے یس تن ساتھ سلام کرن ان ساتھ ولد سنز بطن مبارک اسم خوفیس ایک اس حدیث پاک اسم وہ کون تھا یہ حضرت جابر رضی اللہ عنہ سن زبیہ کربی فرزند تولد تم گئی زندس وہ کون تھا یہ انگشت مبارک کھولت آب گو جائی آتوان شاہ غفورن کاشر پت کن نبن گاہے تیم پیغمبر لوگ نہیں گاہے تین پیغمبر لوگ نے اشار سوچ کر نہیں زونی چاک مگر ابو جالس تو تی شاک سلنے سوری چھپانے بونی کیا مقام اس پر اس چھے یچمن نو بک بغام پرت کنی بستیش آسن پنن پنن آکھ نشان تیتی کی لک وچت چھ تیتی چھ میتس گاش والیس دوری ننن یہ میتس کس چھ آسمتین بستین یمی میچ منز یم بستین لوگ پھٹ میت یہ تیرے شیط پر فکر اشتاد بستی منز میشو پنس فقیر کلندر زما حضرت فقیر غلام قادر خاکسا رحمت اللہ تعالی علیہ رحمت واسعہ تمن نش میں بوزمت پنو کنو تمو فرمو ومر صوب کیا فرمو فرمو ومر صوب بگام چونکہ تم اس امی سیت نہیں بگام سیتی اصل کہتی کیا اس نو بوگی فرق تمہ چھو نو بوگست بگام سیتی
تمو فرمو تمن سو اس دشت مبارکس چونکہ میون فقیر اس بادب تمو فرمو تمن سو اس دشت مبارکس اکس انگشت مبارکس لغمت تو عمر صاحب سساو عرض کرن ات کم سچو لغمت تمو فرمو اوراج فاتیا ہچان ہچان استادن دب درومت تو یہ میں سوامر صوبس یہ بشتی شگاوا ہوں کس تھی یہ بزرگ جن گواہی تیاز سور آئے دان کچھ سے دے دانی گبس دان کچھ سے دے سور اندر رات کیو سور کرنے صبح ستائن آنے تمن گاش پھلون تائن انے کچھ ون گلوی ایتے اس کا پہنے رو آبس صبح فرمو عمر صوبن پنن آل خانان کچھ مزچ پچھ تمن کریو آلو اکچا ایک شای بیدی توک دانی خراتا تی سوی تیج بشتی من شویس اللہ تعالی بوزن یمون آلو قبول کریم اشسانی جوانن تھین یمنی مجن بزرگن اولیان درویشن فقیرن ہندس محبت اس پر زندت اچ محبت اس پر نین اس کرو ازک سو بیان شروع یس بیان قرآن مجید تریم سور سورة آل عمران امچی آیت نمبر چوہٹ ات آئے مبارک حس کرو اس از سمجھنے کوشش کرو سری کوشش یہ قرآن کریم مینس اتس من تر پار اکت سدہ سور سات منزل شی شیت مکی سور اٹھو مدنی سور یہ ترون ورین مز نازل بر قلب اطہری جناب محمد ام کس رب سندس کلام آسنس مز شک یہ ہدایت کتاب ماخذ شو یوہے دینک ماخذ شو سوری دین کم مز دراو قرآن مجید استشی کلمہ گو استشی مسلمان است کرو از ساد پوٹھی سود پوٹھی کشتر سمنزی قرآن مجید چی اک آیت سمجھنے چی کوشش اس کیا پیغام چی دتمت جناب محمد مگر یہ قرآن مجید مقام شروع کرن بروٹ کر بر عرض کشیر کر برباد دیو طبقو کچو وار بزو کا گوڑ بزو برباد کت پر چگا سن یہ کنی گرس آستا برباد کرن یچان کان دشمن سچو تن گر کس کنسی پردس دوستان لاغا تمیک مقصد کیا شاسن تمس سچ تمسن ذہن کران گرس مز فساد مچاؤن خاطر تیار
أم بتش أت غرز غسان كيا تكذ يل تكذ غو خال غي يرمي ناو غي ت بربادي غي ساي تركات كيلو قنيش غزاريش مين يه يغش نكابون جورون غش ساتون غش ن مشو هديش باق برمود هديش باق مفهوم شو يوس دون ساتي يوس يا ساسي جهنمك هون دون ساكي دون واتن خطر أبوز كوتا بور غناش أبجس كتا نفرت كر قرآن مجيدن تي مزمت جناب رسول الله صلى الله عليه وسلم غورنو كي آرو ستاج دار سپوزوي صدیق اکبر مگر دون وات نخطر شو اپوزوانون تي شوئي تو اسلامس نزدیک کوتا چھو یہ واتن تھوان مقام رلاونس کوتا تھزر شو کات منز صلاح کرنس کوتا تھزر شو کات منز اسلامس منز میں کرو تو عرض ایل کام برباد چو آسان کرن کام گھر سو گھر ایل ٹکڑن مزگش چھالن مزگش سو گو پانے برباد اس کشیر سود ساد مسلمان اس بلو کیم چھ برہمن نعوذ باللہ برہمن چھن اس نعوذ باللہ اس چھ بنیدی وشمز بریتا صوفیت تو دیپیو وشمز چھ صوفیت بریتا مطلب کیا گو تمیک مطلب گو اصل یہ صوفی چھ آسان یہ شود آسان کیا آسان سو لول وول آسان اس سیدن سادن کشرن اس اکوی آلو کیا اس اکوی آلو اس حنفی مذہب صوفی مشرب یہ تو اس سوری حنفی پتو اس کا قدری سلسلس مز بایت کان چشتی سلسلس مز بایت کان سوروردی سلسلس مز بایت بشاہ صحیح بزرگ تیو اس چکھا کرنل تیو اس چکھا اسمت زور بایت شدت سنان کیا تاکہ چو ترتی تا یو تاین موٹ موٹ گئی آلا تو دیو میں ہاں یہ بری صغیر اسمز یہ مسلمان چھ دیوبندی بریلوی آل دیس جماعت اسلامی الگ الگ یستیم و تحریک تجھ تو دیو میں ہاں کر گئی کامیاب اس تی قدم یمو یکوٹ رلت تو اتفاقسان سو کامیاب تو پریو پت میں ہاتھ وریش تاریخ پریو تو جوان مسارس کھن تو ریسرچ اپ پیٹ طاقت کا چھو اتفاق اتحاد اک سلا وات جوانوں کا کر طاقت چھو واعتصموا بحبل الله جميعا ولا تفرقوا اكسرائز کریو اللہ پاک سیز رائز پھر کم بندی مو کریو پھر کم بنائیو یہ اس کشیر برباد کرن خطر تم سنس دشمن ضروری اسے اندر ایزت اس پانوان ٹھول ٹھول دلت ٹکڑ کریت چھل کریت پھر کم بنائیت برباد کریں یہ ٹکڑ کت پڑ گئی دیو تری کوچھ ٹکڑ گا سن کچھو یا چھ مذہبی بنیاد اس پر پھرک بنن نا چھ سیاسی بنیاد اس پر پھرک بنن تیا تلقات کرو بس سفید ریش بزرگ و باوند و چشم جوانا شمن یمن چمن اوپ چوپی چلن یم چمن شاید ما او ایس قادری ونن نو سبق کستائیں
تعالی خدا چھو شہید بصیر اے تو سنا اخو یالو یا شیخ سید عبد القادر اوسا شد صادق صدرت نو قدر نہ ہے یہ ٹکڑے گئی آلے جس بنو اک ٹکڑے دیو بدی بنو بیا اک ٹکڑے جما جس نے بنو بیا اک ٹکڑے بریلی بنو بیا اک ٹکڑے مڑ گئے یلکن وٹنا ہے طاقت بکھریو وکن طاقت گو جما برباد گئے کن آباد گئے برباد پریکٹیکل چاہیے میون اصل جہاد پھرک بندی خلاف میون اصل جہاد پھرک بندی کیس بچوس اصلا یسان از گز گسن مسلمان آباد آباد گسن خاطر چھو اک بنن ضروری اک بنن خاطر چھو ٹکڑن چھلن پھرکن کرن توڑ جوان فکر پی تن ووت ووت بوزن یتھے علی دس ون اچھے شین لا پرمال مشرک ینت شعورس پی تن ووت یتھے بوزن اس شین لا پرن والے ونان یم گستاخ ہسا مرتد تیشا ونان ینت پریو تن ووت یتھے بوزن دیو بندی ونان اس شین لا پرن والے بدتی کت کرو بدتی بریلوی حضرات ونان شین لا پرن والے حضرات ونان دیو بندی حضرات خارج از اسلام یہ ہسا مرتد کیمو کرم گستگی تاجدار سن صلی اللہ تعالیٰ وسلم کت کر یہ سون معاشرے چھا یہ سانہ مسجد چھا یہ سانہ مدرسہ چھا یہ پکتو جماعت اسلامی تم ون تھی ترشوے چھو نی دین دار دین ہسا اس نش کی سا کرنٹ سچویشن پہ کت حالات کیا مسلمانس کیا گھس ونکس تھی ہسا چھو ٹھل ٹھل تلان فساد مچا ٹکڑ پوز ونو یہ مسل ٹور مسل پانچ مسل اٹھ مسل دہ اندیزا مے دیو جواب کس اندر کسا کتاب آئے لکھا پڑھ پڑھ کے گیا لکھ لکھ کے گیا جس پڑھنے سے وہ پڑھنا ہے ممبر پہ مولوی صوب کھسن اکثر سری نا اکثر بیان بازی تم سرکس پھرک بندی ٹکڑن تو چھلنی ملن زور کن اتفاقس کت ملن زور ٹکڑن پھرک بندی بہ ما غلط ون ات مز ما کان خود غرضی جوانس مالس ماجہ فرما بردنی کرنی کت کر فرض چھنا مالس ماجہ جوانس یہ جوان بن برو مالس ماجہ تربیت کرن تو رکھن یہ فرض کت کر یہ کس بوزن
কি বোঝ নাই না মলি সব সুকে বোঝ নাও হমসু কাফে হমসু মার্কার হমসু গুস্তাদ হমসু মুশরিক হমসু বেদিন তা কাট করে হাল চাই ফসাদ চা চপর লেখ লেখ না সজা বদজবানি جوان کر بول بن کیا گئی موج کیا گئی کور کیا گئی حلال کیا گو حرام کیا گو حق کیا گو باطل کیا گو پوز کیا گو اپوز کیا گو حیا کیا گو شرم کیا گئی سود کیا گو زکات کیا گو اخلاق حسن ہے موکشا جوانی بولنا مين كاتشي اگر نواني يوت قال هت يس كتاب لكت يد بيان كريت يم مسل اندين اندن دن حل كاتشي دو خدا شا پانو من لك لك کرنے فاتما بازی کرنے جوانو تے کرو پانو فوست کرو پانے یہ قوم چا اتھے پر دباؤن کنش بوت کھالن اطلاع کات کریو اللهم صل وسلم على گفتگو کور تھی چھو ساری اصل پہ سمجھا مطمئن چھو تھی اس پچھاو عزیت قرآن اس حقیقت مجھے زیادہ واز پرنا اس حقیقت سے کرنا مجھے بائن وانا حقیقت اس سین کریو بول سین کریو بول وار بجو یس حنفی مذہب صوفی مشرب چھو یہ تو تو میں نار کی ہیں شو پتہ ہے بے شک بے شک دہ ترک وری ہے تھا آو یہ آلو دباو بے شک مگر مانیا عالم دا یہ چھو حوال دا بے شک کشیر ہے نا آج چھن زیادہ کتھ کرنے تو ہے اکیل کچھ میں کرنے آرز یہ قرآن اس خیصد کار بیٹھ چھ ہدایت اس کتاب دیا یہ پچھل باتی شا زیب حسن سہی از بچاو شیط قرآن اس ایسا شیط ٹوڑ چور پانز گمیت اسوان تے مسئلے شین حال دی گسن اس شکوا اخ بنت اگر یہ مسئلے دبت روز اگر یہ مسئلے دبت مطلب کیا بوشس پران بابا یہ دو حل سبحان تے تے اوا اوا ان میں دکھ شی آسن میں شی سن کریت نیرت میں نے دس گیرا خبر سے کیا معنی ہے بچو سبحان دی برن شامن دی برن یا شیخ سید عبدالقادر سید اللہ مگر بکرن عدد حدیث دیو بندی جماعت اسلامی بے کن مکتب فکر کانت بوائی کانت دوست کانت مسلمان زوند پان کیا بوانت میں زوند یہ سپر شاہد اللہ تو چوائیے آنس
واپس ونس تشن پرن سم پر مگر احمد شرک فتوا ستھو پن مسلش تحقیق پنس مدرس من بتھو پن مسلش تحقیق پنس مدرس من سی ممبرس پہ اسلوح امن آشتی تو اتفاق پیغام ہے بٹ یہ اسلوح امن آشتی ہوں پیغام ہے اس پر میں نے موقع تم گو یہ گو بہ غلط ونان ات مز تہ باسا مجھے کی خود غرضی قرآن مجید کیا اچھا پان ون اک بن گنجائش گڈنچ پریکٹیکلی حض اک کت پہ دیو بندن بریلوی ستر بریلوین آل ادیسن ست رشت جماعت اسلامی بریلوین ست رشت کس حض دی کورن تلا جواب دیو گو ونک تانت مشید من نبر کیا ماشاء اللہ مے کر پن باب صوبن رز کات مجھے میں بیسیت والد یہ موتی مان تو سر اکی صاحب شیٹ موتی یہ ونان فتنا مشید یہ پوز کن خاندر کران پن اکس پچان کیا بنو رپیو دہو خطر یہ ممبر مزن کی بنو مزن اصل یہ تھی جوان کت سمجھ اصل دشمن سند حمل سمجھ یہ پہ بس کنس من ترا ان گھر نبرم دشمن کت سپان پوزی ون مو بوائے یہ دشمن بکر در پردے کت سانین عمارہن تو سانین حکمرانن ہند اک ڈیلیگیشن زاس شرحس مز ووت سانہ دھرتی مزیر مز تم سات قشر مسلمانوں زور ہو سو سا پریت کن مکتب فکر اتفاق کن سو فرق اکوئی فرق ہے کیا تم سات نیر بسنا اش کن تلنے میں یہ نہیں کہتا ہوں اش پتھر بازی کرنی اش گول لائنے بچس کت سمجھا یل تے بربادی چھ گسن گرس سچ گسن چھل گچھ یل تے گرا آباد چھ گسن تا چاسن سادی بوئے بار نہیں اتھ کنی لگی از بیان خود میں گنت پانس خطر مت پہ پنس بیان پہ غور کرن میان بیان سک مش دلس واتان ایکسپٹ گستاخ گستاخس واتن اس گستاخ آس بسن کا معین مخصوص مکتب فکر متعلق ونان کہ گستاخ اللہ پاک بچائن اس گستاخی کر تمس لگ تن دہس راتس تو سان کت سلس اشن تمیک پروا کیازی قرآن مقدس چھ گوا اتل بعد ذلك زنیم سور نور والقلم یعنی وبالفارسیت روح البیان من حرام زادہ لیکت وبالفارسیت زادہ گو بچے حرام گو حرام فرمو اللہ پاکن اتل بعد ذلك الزنین حضور انس گستاخ سی یہ بکن بیان لاست فرمو اللہ پاکن یہ حرام
حرامك اسم حلالك يا ابو لهب انت جو اتيو تبت يدا یہ عجب بیان جو پرکرس بیان کرنے میں سن خاطر بے تو جوانن خاطر کہ تو تشو سوشل میڈیا تھو لکھان یا ونان چھو نا احتیاط گیس کرو بے شک تو کروا کات یہ پرت وکر شو ویس قادری نو بک چاڑو راسم الواز پا بشنو کن مقصوص پھر کس پارا کے میشن نظرن منز اہل الحدیث مسلمان دیوبندی حضرات مسلمان بریلوی حضرات مسلمان جماعت اسلامی حضرات مسلمان اخ دورا شو از روڑ صدا شدوری تن ساتھ شو بیان کرا یوہی قرآن جناب محمد الرسول اللہ صلی اللہ علیہ وآلہ وسلم تن ساتھ شو یہود تی بوزا عیسائی تی بوزا نصارا کسز گئی مارو بوزو مشرک تی بوزا کس گئی مجوس تی بوزا کس گئی منافقین تی بوزا کس گئی مجھو پرکم مرس ختم وول کری گو پرکم بیز دین سمجھاون وول کری آیا کہ نمن سے طریق مصطفیٰ کن بچوس پننے نفس چی خواہش مطابق بگا میں من سب قرآن اک ترجم آیا کن بچوس قرآن اس خلاف بگا ال بیان کو کرم قرآن طریق تکیس آسن طریق ہی قرآن ال بیان کو کرم حدیث طریق تکیس آسن طریق ہی مصطفیٰ شد توجه شو بدن تو گوڑنیت آخ مثال یہ قرآن مجید کی مقام برو ہور چی پھراؤن یو تو بڑھ کر پھر دیوائی تھا کہا تی کریو کہا اس نینی وانو سوانن انا ربکم الاعلا بوش زبتون بڑھ خدا رہی تی بم کر دیو رتل دیو جواب یوت بڑ کر پھر دیو کیا کہا تلا گور کریو تلا گور کریو یوس از کس مبلغ سن از کس خطیب سن بیان کرنو طرز شو بیس اولنی بد زبانی بیس ناو کڑی تو شما یہ کیا نا اگر پس پوٹ آت طریق اس قرآن اسمن سنت اسمن گنجویش آشہا تل اوس فیراؤن اس واز پر ندرامت حضرت سیدنا موسیٰ کلیم بولا علی نبی دینا علیہ السلام کن فرمایا تم سروگ زہکت یہ طریق اختیار کر کہ چچی بڑیس کہترس دین اج دعوت دین توحید اج دعوت دین مگر تو اس طرح ہی بوجھے بڑھ کس چوائیں فیراؤں دلیو اکساری کو بڑھ یور کس چپائی گمبر بیچو حضرت حارون علیہ السلام قرآن کیا انک قرآن کیا انک گچو فیراؤن از دیو دعوت توحید مگر وقولا لہو قولا لینا بس اگر یہ آپ کا تو بوجھو سمجھو اس کرو اختتام
بسمجھ نوان نو بگیون رود کامیاب انشاءاللہ انشاءاللہ وارش مرن پیرانس وارش مرن تمیم ساسن من قتل خیر وارش مرن تاسین تم وقت دین دار شتاپ کرائم از بیگاری لگی ویت واز پر نسوزن جلال وول سیدنا موسیٰ بیتنگ مد خطر حضرت حارون قرآن دبنس وقولا لہو قولا لگینا اے موسیٰ اے حارون خج کرک فراؤنا صدقات نرمی مزگ زکات جماعت چاہت چاہت سن فراؤن چھوکے شین اللہ پرنوال میں آلے دیز گبرا چاہت چاہت سن فراؤن چھوکے دیوبندی جذبت جوانا یہ آلے دیس کیا چیزان سو تقلید کو منکر سو مگر فراؤن سنکیں یہ قرآن اندد حق موسیٰ علیہ السلام اس کی جا عمر کہ کاف کرزن تیز کے کاف کرزن نراؤن استشان تیل فرز ونن ہینگ تراؤن زہر کڑن کڑیو مز اگر اس قرآن مجید اس نمائندگی کرن کت کریو مد اگر اس بے کنیچ نمائندگی کرن چی کہی جی از شو زیادہ پائن آسن ان المنافقین فی درک الاسفل من النار بگل میں چھوڑی تو موہ میں رام رام آج ایک اس پھوٹ واس لشت پی تحکان کہہ رہی دیت پتیش اسنا آسان کل ہرشن آسان نشس قیمت دور چسوئی اشائی بادل تمیش اس تو جوان کرن گزریش برینی چی بروٹ کے نو جماعت اسلامی چی بروٹ کے نو دیوانی چی بروٹ کے نو آلیدی چی بروٹ کے نو داگو نبی درا آواز پرنی بروٹ کنجی یہوی بروٹ کنجی نصارا تو شو دوری دوری پیٹی وانو شوک سان مین کت بوزنی مگر مچ داگا سان تو ایگا سو کتی بروٹ کنج منافقین مجوسی مشرکین ولی مشو نبیین کس زبان کر اختیار مسجد پڑھ میں کوریا او سید بوئی شس ونان سید شید وعدہو بوئی شس ونان مگر تشی پرز بنان میں سید کات کرن یا کوبت تشیب بنا میری شیون تیچہ کھوچھے گو دعویتی دین کیا گو دعویتی دین تریک شو پرتکن پرتکن تریک نجران ایک شیئیس کہتی نجران مجید ایسی کیا لوگو کھانو
عيسى عليه السلام شو خدا يسمي شو نعوذ بالله عيسى عليه السلام جو خدا يس ات بيت لكي نشرات کرو خدا عيسى لم يلين ولم يولد ات بيت لكي نشرات کرو رد کرے جناب محمد رسول وہ لوگ جو یہ کیا فرمائے امام نبی فرمائے امام ہو شرابو اتبڑ اشوانن چرسیو وہ جو نبی فرمایا امام شرابو مشرکو نبی شو وما ينطق عن الهوى ان هو الا وحي يوحى جنبش دیوان دایدار کائنات زبان اتھارس حرکت چگسن زبان حرکت استلی یعنی کلام اشکرم خدا بند کریم اللہ تکبیر اللہ اکبر کی زور پہ نعرہ تکبیر اللہ اکبر بشن خدای مانن کون ون بیٹ خدای مانن کون وحدہ لا شریک لا شریک لا مثل لا لا مماثل لا لا ضد لا لا ند لا وحدہ لا شریک کف وحدہ لا شریک مسمن ضیا اشن مزیا تول نسمن ضیا مین نسم زیا وزن اسم زیا سمجھ اسم زیا کس خدای کس خدای بسلمانن وعدہ ہو لا شریک مگر وما ینطقو عن الہوا ان ہوا الا وحی یوحا قرآن کو وحی ہے مطلوب اچھو بنان وحی حدیث پچوالی من دپن جوانو یہ گو وہی وہی غیر مطلوب دپس تی کیا گو دپن یہ گو قرآن یہ کر خدایان وہی امیک مانے تی کرن وہی امیک لفظ تی کرن کلمات تی وہی دراو تاجدار سید دہان مانے تی کلمات تی پت گو حدیث وہی غیر مطلوب یہ گو حدیث اپنے تلاوت کا سنکھے مگر آج میں تو بیٹھ گئے وہی یہ کیا گو وہی غیر مطلوع یہ وہی کا سن تلاوت مگر آئی تو رہی یہ وہی سن تلاوت کا سنکھے مگر آئی تو رہی گو زبان پاک درائی بسوئی کلام تاجدار سن سدھان وعدہ لا شریک یعنی صحابہ یچہن وعدہ لا شریک اس کلام کرن نہ دسن نہ خور نہ برو نہ پات نہ ہر نہ بھن تیریا اچھانا استاجدار کر کھول دان اس خدا ہی کا تکر اللہ اکبر رسال یا رسول اللہ یا علی بچو سٹیمن اصطلاحات مز علما ون بس قشر پہ سمجھان قرآن کور انکار نبی سندس پن مرضی کلام کرنس قرآن مون نبی پن مرضی کلام کرن کس مرضی کرن پہ مانن مصطفیٰ کی زبان نہیں کھلتی ہے تب کھلتی ہے جب خدا کلام کرتا ہے جواب دو مجھے ایک سوال کا جواب چاہیے جواب دو مجھے پڑھنے والوں جواب دو مجھے وہ کون تھا جس نے چاند کے دو ٹکڑے کر ڈالے آپ کہتے ہیں وہ بندہ خدا تھا
میں کہتا ہوں بندے میں یہ قوت نہیں ہے والشمس تجری لمستقر لها ذلك تقدير العزيز العليم والقمر قدرناه منازل حتى عاد كالأرجون القديم قرآن دمان اشکر زون خوتر روت وقت مقرر اتن اور یار کہیں کرے زمین پر محمد بن عبد الله مصطفى کریم کھڑا گشن انگشت مبارک سے زبل وارن کرے زبل سے وارن کرے ارے یہ کون تھا یہ مشکات کی حدیث مطابق گو شق القمر اقتربت الساعة وانشق القمر یہ گو مشکات کتاب المعجزات گلس فرمون لنج یوری پت فرمونس واپس گس کمائن مز نیری تیر انداز تیر واپس تجسنان ان کے مگر آج شو ہائی ٹیک ایڈوانس ٹیکنالوجی سائنسن کر ترقی اگر انسانی ذہنن ترقی کیا ونن آئیٹم بمال بناون ریموٹ کنٹرول شو این آئی ریموٹک شو کنٹرول این آئی آئیٹم بم نیر تی واپسن بے شک ازی منکرین ما کرہن چیلنج کہ یہ دور پیغمبر ہے کہ مصطفیٰ اسن نعوذ باللہ سو سوی دور تجاوز ترقی ایتم ہم چو واپس جوانن کہ چوک آزنان ایتم ہم واپس سجا آز لند واپس کل سوئی تاری دارم بھمر واپس گز لند واپس کون دا یہ مسکولوس مول کرت یہ منت سجد کرن کون تھا ارے وہ کون تھا یمس مکیو بیابانو مزت شنیو مز کنی آس سلام کرن شاہی ولایت فرماوان آج تیچو سکن پہچان آنس یس کن تائیدار تائیدار فرماوان آج تیچو سکن پہچان آن یس تن سات سلام کرن ام سات ویلد سنیز بطن مبارک اسم مبارک ایک اس حدیث پاک اسم وہ کون تھا یہ حضرت جابر رضی اللہ عنہ سن زبیہ کرمی فرزن تول دے تم گئی زندر وہ کون تھا یہ انگشت مبارک کھولت آب گو جائی آتوان شاہ غفورن کاشر پر کن نبن گاہے تیم پیغمبر لوگ نہیں گاہے تین پیغمبر لوگ نے اشار سوچ کر نہیں زونی چاک مگر ابو جالس تو کی شاک سلنے سوری چھپانے بونی کیا گوبیوما بس عرض کران تنجس خدمت اسمز بیت کنجیز اسو طریق کیا چھو نجرانی کی عیسی آئے دبوک عیسی علیہ السلام چھو خدا ایس تو چھو سمجھان راد کا شکر نت اکید اس تم وقت کس کرت عقیدہ سراج تائیدار کرس نا قرآن گو نازل وچھو سمجھ خدای سن نچو عیسی علیہ السلام نعوذ باللہ یمو یمن تم چھ سمجھاؤ تم چھ اما طریق کیا روئی طریق روئی جا آخر زمان کی سند یافت مفتی سن نکات خیر لیک لیک کرنے والی سن کون سے تم اس لڑکا سنو ایس قادریہ سے کہیں تعلق سے کہ سون دشمن ایسے
يُس سوشل ميڈیا پر سائن طرف کانٛہہ تہِ کمنٹ لیکھِ پوسٹ چھَن کَتھے سُہ چھُ سون دُشمن تُہۍ جوان تھٲیِو یاد سُہ چھُ سون یُس سانہِ طرفہٕ جواب لیکھِ بہٕ چھُس تمام جواباتو نِش بےٚ خبر تمام پوسٹو نِش بےٚ خبر بالکل قرآن کریم چھُ مےٚ برونٛٹھ کَنہِ مگر اپنا کام ہے أسۍ چھِ ییٖتیٛاہ مستہٕ أسۍ نِش چھُنہٕ ٹایمٕے نیران نٮ۪بر نیرنَس عیسٲے وٕچھ قۄرانہِ مجیٖدَن کیٛاہ کوٚر بیان وۄنۍ وٕچھ نا بہٕ تُہۍ کوتاہ سَمجھِو تہٕ تُہٕنٛدیو رۄیو پٮ۪ٹھ کۭتیٛاہ یِن مےٚ آثار اَتھِ تۄہہِ کۭژاہ آیوٕ کَتھ سَمجھ گۄڈنٮ۪تھ لوگ نبی صوبَن یِہِنٛدِس عقیٖدَس رَد کَرُن مگر وٕچھِو کَتھ طٔریٖقَس منٛز بِسمِ اللہِ الرحمٰنِ الرحیٖم سورہ آلِ عمران آیت نمبر 68 ژُہٲٹھمِس آیتَس پٮ۪ٹھ چھُ اَسہِ واتُن وٕچھ کیٛاہ فرمو قۄرانَن اِنَّ مَثَلَ عیٖسَى عِنْدَ اللّٰهِ کَمَثَلِ آدَم یہِ کٔمۍ فرمو پَران کُس وَنہِ عیٖسایَن برونٛٹھ کَنہِ وٕچھِو کیٛاہ چھُکھ فرمان فرمان چھُکھ عیٖسا علیہ السلام چھُ تیُتھُے یُتھ آدَم علیہ السلام چھُ اَتھ منٛز کۄس لیٚکھ چھِ اَتھ منٛز کُس پرٛیشَر چھُ اَتھ منٛز کُس وُہُر چھُ اَتھ منٛز کُس فساد چھُ تَرا کَتھ کٔرِو بہٕ تہِ کُس چھُ سَمجاوُن سَمجاوُن کُس چھُ سَمجاوان کُس اَسہِ چھا آلہِ دِسَن سۭتۍ رِشتہٕ دیوبَنٛدٮ۪ن چھا اَسہِ سۭتۍ رِشتہٕ جماعت اِسلامیَس چھا اَسہِ سۭتۍ رِشتہٕ اَسہِ چھا جماعت اِسلامیَس سۭتۍ رِشتہٕ کَتھ کٔرِو عیٖسایَن چھا اَسہِ سۭتۍ رِشتہٕ تِہٕنٛز کوٗر اَسہِ نِش سٲنۍ کوٗر چھا عیٖسایَن نِش گوٚو یُس عیٖسٲیی نہٕ اَسہِ رِشتَس لایق سَمٕجھ کیٚنٛہہ ہُم سَمٕجھ رِشتَس لایق تَمہِ پَتہٕ تہِ مِمبَرِ پاکَس منٛز فساد تِمَن عیٖسایَن چھُ نبی سَمجھان نارمَل اِنَّ مَثَلَ عیٖسَى عِنْدَ اللّٰهِ کَمَثَلِ آدَم عیٖسا علیہ السلامَس خۄداے سُنٛد نیٚچوٗ مانَن والیو عیٖسا علیہ السلام چھُ تیُتھُے یُتھ کُس چھُ یعنی آدم علیہ السلام تہِ چھُنہٕ خۄدایَس نیٚچوٗ تٔمِس تہِ اوس نہٕ آدم علیہ السلامَس مول موج تَمیُک مطلب گوٚو نہٕ أسۍ دَپو آدم علیہ السلام یہِ حظ چھُ خۄدایَس نیٚچوٗ أسۍ چھِ وَنان آدم علیہ السلام کوٚر خۄدایَن پٲدٕ پَنٕنہِ قۄدرَت سۭتۍ تۄہہِ چھا تَوَجوٗ پَنٕنہِ دَستہِ قۄدرَت سۭتۍ یِتھَے پٲٹھۍ چھُ نبی صٲب فرمان فرمان أتھۍ پٮ۪ٹھ کٔرۍ تو غور یُتھ آدم تیُتھ عیٖسا اگر چھِ عیٖسا علیہ السلامَس تُہۍ چھِو وَنان أمِس اوس نہٕ مولٕے آدم علیہ السلامَس نہ اوس مول نہ اوس موج ییٚلہِ سُہ دوٚپ خۄدایَس بَناوُن یہِ کیٛازِ گژھِ بَناوُن عقیٖدَس کَرَن یِہِنٛدِس بٲدِل عقیٖدَس رَد کہِ تیُتھ طٔریٖقہٕ مِثال نظر وَنہِ مےٚ کالجَس بوے ژٕ کیٛازِ چھِ اَنہِ اللہ پَران حق چھُس نہ پرٛژھُن پَنٕنہِ جایہِ پَنٕنہِ جایہِ فَسادٕ بغٲر بہٕ دَپَس بہٕ دَپَس بہٕ چھُسے نہٕ مانان خۄدایَس بغٲر سِکِن وول کانٛہہ دَپے ٹھیٖک چھُ شین اللہ پَران دَسگیٖرا مےٚ تہِ بہٕ چھُس دَپان خۄدایا چھُ اَکھ یِتھ پٲٹھۍ ژٕ چھُکھ کعبَس کُن روے کٔرِتھ نَمان خۄدایَس کعبَس نہٕ کیٚنٛہہ کعبہٕ چھُے ژےٚ نِشانہٕ نَمان چھُ خۄدایَس تِتھَے پٲٹھۍ چھُ مےٚ پَنٕنۍ پٲٹھۍ دَسگیٖر نِشانہٕ خۄداے سٕنٛدِس دِنَس یہِ چھُ مےٚ نِشان مےٚ کَتہِ ووٚنُے چھُ خۄداے چلو کَتھ کٔرِو مےٚ نَے ووٚنُے یہِ چھُ خۄداے خۄداے چھُ کُن وَحدہُ مگر سُے خۄداے چھُ منٛزٕ تاجدارَس منٛز پَنٕنٮ۪ن کَمالاتَن ہُنٛد ظہوٗر کَران تہٕ زوٗنہِ کَران زٕٹہٕ کَران
گائے چھ سوئی تاج دار زندین ولی سندس وجودس مز کمالاتن ہن ظہور کرن زندین ولی چھ تراون اش مقام مز دشت پاک سے تھپ چین من سو انا نفرت تو انسان ہک نہیں کری کین اتون امام رازیان تفسیر کبیر اسمن دبن فیضا سارا یلی سوری چھ بنن خدای سند نور جلال اللہ جمال اللہ دبن پت کت گو ات دور تو نزدیک پت کت گو ات دور تو یہ فرماوان امام رازی رحمت اللہ تعالی علیہ تفسیر کبیر خلقه من تراب ثم قال له كن فيكون نبی صلی اللہ علیہ وسلم عیسیٰ تو سمجھو کت عقیدہ چھ یت پر عیسیٰ چھن خدا اس نے چوکیں یہ چھ تو یت آدم علیہ السلام کیس آدم علیہ السلام بنو خدا ان میں چھ پتہ ان میں چھ کن فیا یہ دے پر بنو عیسیٰ علیہ السلام سمجھوا قرآن قرآن سمجھوا کن نا نا پوز میں نیو میں قرآن عرض اچھا عقیقات کریں یورچ آلے دیس دیوبندی بریلوی جماعت اس نے نی مبالغہ سو آز پر مسجد مسجد آسان اکثر مسجد مسجد سیری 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 چھنا سگروت تے تیری کیا دیسا سو آز پر قرآن کیا مانتا ہے تُہۍ تہِ یِم دیٖن پَرنہٕ وٲلۍ چھِ بیٚیِس تانۍ دیٖن واتناوَن وٲلۍ چھِ تُہُنٛد طریٖقہٕ تہِ کیٛاہ گژھِ آسُن یہِ حسد یہِ کِن یہِ بُغُز یہِ نفرت یہِ عداوت یہِ مِٹٲے تو یہِ فِرقہٕ بٔنٛدی یہِ کٔرۍ تو دَفن مشہور زبٲنۍ سۭتی یوت وَنُن آواز دو پرٛٮ۪کٹِکَل کَرُن اَمہِ پَتہٕ چھِ شیخ حمایت زوٗن دوٚپ وٕنۍ چھُ چَلان گۄڈنیُکُے مرحلہٕ ہُمو ووٚن عیسیٰ علیہ السلام چھُ خۄدایَس نعوذ باللہ نبی صٲبَن دوٚپ عقیٖدَس کَرُن رَد اَتھ بٲتِل عقیٖدَس گۄڈنِچ کَتھ بوٗزوٕ تۄہہِ دوٚیِم الحق من ربک فلا تکن من الممترین عیسیٰو تُہۍ کیٛازِ چھُو نہٕ مانان بہٕ چھُس خۄداے سُنٛد کلام وَنان پَزرا چھُ خۄداے سٕنٛدِ طرفہٕ کٔمۍ سٕنٛدِ طرفہٕ یہِ چھُ خۄداے سُنٛد کلام پوٚز چھُ تُہٕنٛدِس بالن ہار سٕنٛدِ طرفہٕ تُہٕنٛدِس رۄب سٕنٛدِ طرفہٕ پروردِگار سٕنٛدِ طرفہٕ تُہۍ کیٛازِ شک کرن وٲلۍ بَنان وٕچھو طٔریٖقہٕ وٕچھو تُہۍ مےٚ باسان تُہۍ گۄبیٚیِو اَسہِ چھُ ڈایَن بَجن تام ٹایم یِم چھِ وُہ مِنٹ نبی صٲب چھُ یہوٗدی عیٖسایَن پَر آواز تِم وَنان تور عیٖسیٰ علیہ السلام چھُ خۄدایَس تاجدار چھُ فرمان نہ عیٖسیٰ علیہ السلام چھُ تیُتھُے یُتھ کُس چھُ آدم بَنو خۄدایَن مےٚ چھِ پَتہٕ فرمونَس کُن یِتھے پٲٹھۍ عیٖسیٰ علیہ السلام تہِ بَنو خۄداینی پَزر چھُ تُہٕنٛدِس پَروردِگار سٕنٛدِ طرفہٕ تُہۍ کیٛازِ شک کَرَن وٲلۍ بَنان بیٚیہِ وَنو بہٕ جوانو تۄہہِ اَتھ تۄہہِ تَوجوٗ تھٲیِو اورٕ چھِ عیٖسٲے یورٕ چھُ جِنابِ محمد تِمن عیٖسیٰ علیہ السلام چھُ خۄدایَس تاجدار کیٛاہ فرماوان عیٖسیٰ علیہ السلام چھُ تیُتھُے یُتھ کُس چھُ سُہ بَنو خۄدایَن مےٚ چھِ پَتہٕ فرمونَس کُن پَیَر پَزر چھُو کٔمۍ سٕنٛدِ طرفہٕ تُہۍ کیٛازِ چھُو بَنان کَمو منٛز شک کَرن والیو منٛز اَوو تانۍ سَمجھ بٕتھِ بوٗزِو فَمَن حَاجَّكَ فِيهِ مِن بَعْدِ مَا جَاءَكَ مِنَ الْعِلْمِ فَقُلْ تَعَالَوْا نَدْعُ أَبْنَاءَنَا وَأَبْنَاءَكُمْ وَنِسَاءَنَا وَنِسَاءَكُمْ وَأَنفُسَنَا وَأَنفُسَكُمْ ثُمَّ نَبْتَهِلْ فَنَجْعَلْ لَعْنَةَ اللَّهِ عَلَى الْكَاذِبِينَ اَوَ کٔرِو کٔرِو اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وآله وسلم عليه
اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. مرحبا اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. من ذاك يا مغلنا تعيزان نواز پر ام بچ سرب فرمان فرمان سٹاک نے بھی یہ سن فرمو تو یمن یعنی کین پردو پردو ون ہے یم چھ کافر یم چھ مشرک یم چھ لانگتی یم چھ کذاب ہے یہ چھوا جتی اے تو شون عیسی علیہ السلام نے خدا سے نہیں چھو نفس خدا سے نہیں چھو کہ سجدہ یوت آدم علیہ السلام آدم علیہ السلام نے خدا نے میچ پت بنو سکون بھایا کون پدر سو خدا سے در بو دونس پروردگار سے در بو شک کرنے والے مز ما بنیو ان پت چاچ نے بھی یوس ان پت من یمو من چسی بحث لگی کرن لڑائی لگی کرن تل دپس بحث ہا سن کٹوا چھن ول اس کرو پریکٹیکل ہی تل سبحان اللہ یہ دئی مور کچھ ہم مکلے گڈن قدم مکلو عقیدہ سکور رات اکیرائی تھی کس لے اے اے کون چکر اس کو کوئی زیارت اس پر سجد اے اگر اس ایم ایس کرم سجد عبادت تو یا سگو مشرک اگر اس ایم ایس کرم سجد تعظیمی تو یا سچ بنا ایم اس پر کروں توب مگلو نہ ونی یہ تو شو جواب یہ تو مسئلہ اس باقی سوری آت مسئلہ سے بے کن مسئلہ سے این این آشی تب چوانان ومن شر حاسدن اس قرآن تای کسو دی تب کیا وانا ومن شر حاسدن نتو جواب مقصد یہ نبی صلو رد کر این بات بھرموک خدای اگر ایم پت دیم شور لاگن یا رسول اللہ سیکر جو انہوں شور دل دی کیے لیے سبحان اللہ مجھوش تے سمجھا مان اچھونا بٹوین دی لائنز تو یہاں فرمائے جو ولیو تو ہی تی ایو استیمو تو ہی تی ایو پانین شور بجانا پانین اولاد تو ہی تی ایو پانین مستورات استانو پانین مستورات تو تیو استیمو پت کیا کرو پت مگو خدایا خدایا تات دلس کرن رحمت نش محروم قہر کرو غضب کرو یوس دور ابزور احوانا مباہلا کیا سوانا مباہلا ولی سو کریو سو دلیت پوٹ کچھو اگر یہ دینا دشمن سوان سو کہنے تو کھائی دے کار یہ تلا کرو یہ پوٹ خدای انہیں رائی پوز کیا یہ پوٹ یورپ اسماز ایک برسگیر کی جوانن اسے کوئر سکر نکا پت زائی بچے خواست کرم پنیس طریق اس پر عبادت جو خواست کرم پنیس طریق اس پر بچن اس تربیت کریں ماجی عیسائی مذہب مولز گنہ یہ برداش ان پتر کرن ایک اس مولی صوبہ سیت رہت سوس سوفی مشربوک سوس نہ ہو خوشک تیم منز دبنس کہین مست شنہ سمین جی خاندر نے آج شام پر تراؤوش دوشوئی بہت جائے نماز کیا تراؤو ست پر زرکات بیت پر ایم پت کرو دعا تو بس خدایا یوس پزر چھو تو پزر اس پر پھر ایسو دوشوئی ہی دیو تو سوشو وانن مازگیز دے دو خاندر لوگ وانن نہیں پزر چھو نبی سنوئی جیزی سبحان اللہ یہ من گئے بزن تو لڑائی لگ لگ کر کھا یہ من ہونا آگے کے چکشہ رہے تجھو گواتو تجھو خوچوڑ وغیرہ لگ لگ کر رہا تو اچھا سمجھو اتنے پہنچا نبی پاک علیہ السلام سے تو اتی وشتی مو مستراتین ورتی ورتی اولادین ورتی ورتی اس میں کو خدای اس یوس پزیور تس پتا یوس ابزور تس لانت چکوران منان ابزور اس لانت اور کم بوزان عیسائی کم بوزان عیسائی یورکس پران تاجدار
شور گمن خاص مکلے ساس مزا خدایا اس کر اصل خدا گڑ کر اس واز پرن والا واز پرن والا واز پرن والا تھی سارے توجہ اگر حض بت پھرن تیل تو شور تلن تو تیل فرمزو تو دپزو کہ ولا تہ زمین مز فساد مچان خدا زان سو زان تو بہ کرو سو پانے کیا کرو مگر شور نل لڑائی نل تک لکھ نل تہو نل ت پہ وی سہ آیت اس میں آز بیان اس کر گنتھ نبی صبن ہندس بوت عقیدت رد کور ہے عیسا علیہ السلام چھ خدا سن نچو تیل تہ مون نہ یمو پتہ فرمو ولو سا کرو سا مباہلا تھی دیو اس نیمو دعا کرو تج مونک نہ تک مہ مون خدا مجبور نبی مجبور ورنہ نوز تیل تم خدا لاسٹ کل فرماؤ کھز یا رسول اللہ فرماؤ یا عادل کتاب ای یہودیو بی نصرانیو ویو تو یہود تی تو عیسائی تی اسے کرو کون تعالو الہ کلمتن سوائن بیننا و بینکم ویو اسے اچھو تو ہیتا اس درمیان کات کات پر رلو تم شاید بوزان تھی فرمائیو یا رسول اللہ اے یہودیو عیسائیو ولیو یہودیو عیسائیو اچھو واریا تفسیر حض کیش ونا یہ یہودین متعلق نازل یہ آیت کیش ونا یہ رومس عیسائیین متعلق نازل کیش ونا نہ یہ یہودین تہ عیسائیین متعلق نازل سمجھاو یہ مختلف تفسیر اس قرآن کے مقام اصل راجا تفسیر یہ پہ چلان ہمن عیسائی ہن ذکر بتس آیت آئے ات مز ذکر سمجھ گت فرمو عقیدس رد یمو مان نہ دلائل پہ کیا کورک مباحل تک مونک نہ کر اچھا پہ فرمو وچو کس تھی مانان مانان سی اخ مانو پان وی تو صلاح کرو اے نبی اسا عیسائی سی مجبور صلاح کر اشوک صاحب زو مندے یہ قرآن سمجھ تو بولو بولو پن گاش صرف سمجھو تو اکی کام کرو کت سمجھو تو نبی شاہ نوز دلہ مجبور ہر سز کت صاف کت نبی سز کرو تو کت پنس مقام اس پر خدا شاہ مجبور نوز دلہ مگر نہ فرمان چو تعالو الی کلمہ سلام بیننا و بینکم کیا سنا الا نعبد الا الله ولا نشرك به شيئا ولا يتخذ بعضنا بعضا ارباب من دون الله تمام چھ اللہ پاک یا رسول اللہ تو فرمائی من مشو تو تشو کرن کنے سوا دو لا شریک سن
استشكرن كنس واد الله شريك سن تشن تمس شريك تاراوان استشن شريك تاراوان استم مانهون تمس بغور روب استن مانني توي تم مانني تمس بغور روب كهن يلس اي واد الله شريك شن سمانن عبادت شكرن تنزي تمس بغور شن روب كهن مانن ولو توي ايسوي توي تشكرو سلام الله هاي هاي وجدت ان تكون مسلما كنت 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 تكون مسلما كاف كريو بس وانس اگر يم اختلافی مسل پنن پنن جائے تھون سری مدرسن من بچن تحقیق کرنامن زانی خاطر تو چھو یہ تھی بس ہم جاؤ تو یہ کوئی آئی خدا آئی یہ گو اخ دائر میں ان تو اس پر سمجھ کیا یہ تو بھی شہادت چھو گش دائر شو سمجھن سمندر میں تو سمندر یہ گو اخ دائر یہ کس گئی کس دائر ہے سر نے آواز سمجھ یہ ونیو دین اسلام ونیو بھائی دین اسلام یت ونیو سنیت ونیو بڑی سنیت سری سنیت سری سنیت یم گوز دائر آئی تریم دائر آف ونیو تی ات پڑ ون با شز وات کیا وات شز وات سوریم شارٹ کٹ وات لوچ وات تو خاصن ہنز وات شارٹ کٹ وات لوچ وات کس دائر بنائی یس یس شارٹ کٹ وات تو لکچ وات کر رہا انکار کیا کر رہا انکار تنس منو نے اسے چوچک میں سیج بیت پکن کیا چو گوکو مرا چو دولمت تنس منو نے اس کے ہیں چوچک سنی کی ہی تمس ونو نے اسے چونی دین اسلام اس مسکین آتا یار یا چو چوریم دائر کچم یہ چو ترین دائر نماز ہے برابر یہ چو چوریم اس دائر اس مسکین چونی اچان ات چوریم اس دائر اس مسکین ترین نماز ہے چو سمجھ آوا ون چو کام وائٹ ڈولو مت امس گمراہ چھ وانا کیس وانا تمس ونو نے اس نوز بلہ یہ چو غیر سنی یا صدر سنیت مزنی ابر یہ چھ مسلمان تہ سنی کے اب تو گمراہ چھ کروس کیا دوائی خیر کروس کن دکرا سے دموس بیرس گسو کن تا کات کریو دعا کروس گرا دھون داوتن تا کسو ان اندر یا ام سن گرے گسو پیار محبت سانی موس پیش تو جو یہ کن کس گئی تیم مکر کن یت مز کن چیزس انکار یہ دراو سنیت مز نبر تل تی بنیو نکای پر کیا تل تی جنی اسلام کش دائر اس کر سبحان اللہ شین اللہ یس پر اس پر من جائی یس تو پر ما پر ہموین ہمیس کیا ہموین یمیس کیا بیشک تار یار سنین میں ہے یسمان ایمانین یس دبی میں سے امی زانی میں سے اپر شریع صدری گستاگی کرنی کے بیاد بھی کرنی کے نوانی ہوئی ہم اس کے نوانی ہوئی ہم اس کے یا حیات النبی حیات چونہ امت از بھائی سے نجات چونہ یا نبی چار کر ہاں دستگیری کریو گناہ گارا اس پر
چیزن پہ کرو کمپرومائز کی خدا مانن تم تن مان کن نبی مانن تم خاتم النبیین مانن خاتم النبیین تم مانن قرآن کتاب اللہ مانن قرآن کتاب اللہ کلام اللہ تم مانن جنت مانن جنت تم مانن جہنم مانن جہنم تم مانن حساب مانن حساب دون سن چیزن فرق یہ فرق تھی تو پانس پانس نش مت کر نین کی کوشر قوم مت سنتون ار یہ پریت اند آگان یہ ونکس قوم ارن اتھ دن ہر ہر یہ گوس بٹس کن کھن ون چھو تھی ممبر کھا ات من دی تو ساری دکا دکا اکن یہ کھلتن یقن یقن یہ کھس تلے یل تم ساری فرق ٹھیل تو گنڈ تھو پانس پانس نش نبر ترو لکن من گنڈ نبر گو جوانس ون تم سوان سند اخلاق بلند گھن تم سوان سن کردار بلند گھ تم سوانس نفع وات غلط ما ون صحیح شاہ کیا ثقاز کر یہ کت بہ کر یہ کت یہ نبی کرم سدا شیت ویری برو یہ کت وری اچھا ام پہ بوجھ اگر ون یوت مانن یا رسول اللہ گڈنت بوتل عقیدس رد سمجھا کشر پہ تھی غلط ون صحیح یہ نت پہ مان ولو سا کرو پان ون مقابلہ وچو خدا تہ سن ات مگو تمس تر دڑس ول ترٹ اس ابزور یہ فرمو ات سا ولو وہ کرو صلح تھی تیو کر تم سی عبادت اس تر تم سی عبادت صلح کتہ تھزر اس ونان سلح کلی شیخ الاسلام ڈاکٹر طاہر القادری صوبس تہ ون یہ سلح کلیت درس دان اس ونان سلح کلی سلح کلی تہ بوزن انداز ونکس کی بوزن اندازہ موڈ تھی بوزن سمجھو وچو سلح کلی کیا گو رسا بلائی لگے زون دے وچو سلح کلی کیا گو نبی کافرن ست صلح صلح گو صلح نو وار پیکٹ جنگ کرو نان تک مز وچو کم کم شرط کر نبی قبول تمو دس نبی تم نبی مانن تم سد محمد تمو دو اگر سون کافر مسلمان بنو تو سہ کن دن واپس اگر مسلمانوں من کھانا نوز بلا کافر بنو سہ واپس ونکن نبی کن یہ شرط تہ قبول امن موجود فساد گوس نو وتھن فتنہ گوس نو وتھن ماجون گوبران نبی سلح کلی نبی ما ون تم تک مان تر ہاتھ شیٹ بت نوز بلا مانو کرو صلح نبی ام مزید کیسن کتن پہ صلح ات ون سلح جزی سلح اگر نسے جوان سلح کلی تو جزی چی سمجھ تین ات پہ سمجھ صلح کرن کافرس ست تو چھو اک وقت سنت مصطفیٰ مگر ہم سند کافر سند عقید تمس پانس نش تاجدار سن آسن پانس نش
یِتھے پٲٹھۍ اویس قادری نہ وۄنۍ دیوبندِس مُخالفت یوٚتانۍ نہٕ گُستٲخی کرِ، نہ وۄنۍ جمٲعتس مُخالفت یوٚتانۍ نہٕ گُستٲخی کرِ، نہ وۄنۍ اہل حدیثس مُخالفت یوٚتانۍ نہٕ گُستٲخی کرِ، نہ وۄنۍ بریلویس مُخالفت یوٚتانۍ نہٕ گُستٲخی کرِ. تۄہہِ چھا توجہ؟ تۄہہِ چھا توجہ؟ مگر ببانگہِ دۄہل پَرِ یا شیخ شہید عبدالقادر اَتھ چھِ وَنان صُلحِ جُزی. ییٚلہِ ہُمِس عالِسَس دَپہِ ژٕ تہٕ بہٕ بوے تہٕ بوے، ژٕ مہٕ پَر شین اللہ بہٕ چھُس پَران، ژٕ چھان خۄداے مانان کُن بَتہِ مانان کُن، وَلہٕ صلح کَرو. یِہوے گوٚو صُلحِ جُزی. یہِ گوٚو صُلحِ جُزی. یِتھ پٲٹھۍ شیخ الاسلام پروفیسر ڈاکٹر محمد طاہر قادرین أنۍ لنڈن ویمبلے حالس منٛز سِکھ تہِ عیسٲے تہِ یہوٗد تہِ، دوٚپمَکھ ہے تُہۍ تہِ چھُو پَنٕنۍ پٲٹھۍ مانان خۄداے کُن، أسۍ چھِ مانان کُن، تُہۍ تہِ کٔرِو زارپار، أسۍ تہِ کَرو زارپار. عالمَس منٛز گوٚژھ اَمُن یُن، عالمَس منٛز تۄہہِ چھا سَمجھ یِوان کیاہ اَمُن گوٚژھ یُن عالمَس منٛز؟ تَس تہِ ووٚنُکھ یہِ ہسا گوٚو صُلحِ کُلی. تٔمۍ کَتہِ ؤنِو اوم نَمہ شِوا؟ سَمجھ چھا یِوان کِنہٕ نہ؟ یِتھے پٲٹھۍ یۄس کَتھ بہٕ چھُس وَنان، بہٕ چھُس دَپان اَمُن تھٲیتو، فِتنہٕ مَتہٕ تُلۍتو، فساد مَتہٕ مَچٲیتو، پَنٕنۍ پَنٕنۍ اِمتِیٲزی عقٲیِد تھٲیِو پانَس نِش. کَس نِش تھٲیِو؟ جوانَس ؤنِو تی یِم کِس وقتٕچ ضروٗرت چھِ. ییٚمِس جوانَس نہٕ أچھَن منٛز گاش روٗد مول موج اَتھِ آس، أمِس کیٛاہ اَتھی نبی کیٛاہ گوٚو؟ أمِس کیٛاہ اَتھی خۄداے کیٛاہ گوٚو؟ أمِس چھُنا سَمجاوُن أمِس جوانَس مول کیٛاہ گوٚو تہٕ أمِس چھُنا سَمجاوُن بیٚنہِ کیٛاہ گٔے تہٕ أمِس چھُنا سَمجاوُن زیُٹھ کیٛاہ گوٚو تہٕ أمِس چھا سَمجاوُن حلال کیٛاہ گوٚو تہٕ اَسہِ چھا سَمجاوُن تِم چھِ یوٗت کٔرِتھ. ییٚلہِ نہٕ وۄنۍ صلح تہِ کَرَن لاسٹَس حظ قۄران حظ قۄران خبر. یہِ چھا سُکالَر ییٚتہِ خبر؟ مےٚ چھُنہٕ نظرِ ووٚنمُت شاید چھُ خبر کَتہِ دِتھ. یوٗت کٔرِتھ تہِ فَإِن تَوَلَّوْا، تَتھ نبی اگر یِم تیٚلہِ تہِ بُتھ پھِرَن، اگر یِم تیٚلہِ تہِ یۄس کَتھ یِمَن تہٕ تۄہہِ درمیان چھِ برابر یِن تَتھ پٮ۪ٹھ تہِ صلح کَرَن، تیٚلہِ چھَنہٕ لَڑٲے کَرٕنۍ. تیٚلہِ تہِ فرمٲیِو فَقوٗلُش ہدوٗ بے اَن مُسلِمون، تُہۍ فرمٲیِو یِمَن تُہۍ پانَس مگر تُہۍ روٗزِو گواہ، اَسہِ اوٚن ایمان، أسۍ چھِ مُسلمان، تۄہہِ چھُو پانَس یہِ خۄش یہِ تہِ کٔرِو کَر سُبحان اللہ. یہِ گوٚو قۄرآنِ مجیٖدُک اَکھ مقام. قۄرآنِ مجیٖدُک اَکھ مقام. أمۍ مقامَن سَمجھووُس بہٕ نالایق یِہوٚے کَتھ، یوٗت نہٕ تیوٗت یوٗت نہٕ تیوٗت یوٗت نہٕ تیوٗت گژھِ نہٕ بیٚیِس سۭتۍ بَڑِ کَتھ کَرٕنۍ. ٲب چیٖنی، نُقطہٕ چیٖنی، باقٕے ناو وغیرہ اَمِچ چھَنہٕ، لٮ۪کَن ہِنٛز تہٕ وَوَن ہِنٛز چھَنہٕ، اَتھ چھَنہٕ قۄران و سُنتَس منٛز گُنجٲیِش. یِہوٚے چھُ صوٗفی مَشرب، یِہوٚے چھُ صوٗفی مَشرب. وُچھ لاسٹَس علم دار سُنٛد کلام چھُ نیران اَمی آیتہِ منٛز فَقوٗلُش ہدوٗ. غور روٗزِو عیسایو، غور روٗزِو، تۄہہِ مونوٕے نہٕ بیٚیہِ اَنناو مُسلِم، تۄہہِ مونوٕے نہٕ، أسۍ چھِ مٲنِتھ، أسۍ چھِ گوٚو تۄہہِ پانَس اَندَر گیو یُس یہِ اَمہِ غٲبت سۭتۍ چھُ لَگی ایمانَس پَنٕنہِ کھۄتہٕ گژھِ وَنُن بیٛاکھ.
یہ کت اگر پز پہ یسان امن محبت آشتی اتفاق اتحاد تم گنڈ تھی پریت کس پانس پانس نش پائے پانس پانس نش کت کامن تم کمی تم کتن پہ گھن اکس جائیں جمع اتنی دن اکوئی آلو لا شرقیہ ولا غربیہ اسلامیہ اسلامیہ نحن مسلمون اش مسلمان وما علينا الا البلاغ المبين صلى الله عليك يا رسول الله